بسم الله الرحمن الرحيم، وبه نستعين، وهو خير ناصر ومعين۔ ایام فاطمیہ چھِ درپیش۔ ایام فاطمیہ چھِ 13 جمادی الاول پٮ۪ٹھ 3 جمادی الثانیَس تانٮ۪تھ۔ یعنی تِم ایام یِم زن خداے سٕنٛدۍ دۄہ چھِ، یتھ منٛز اکھ مومن، اکھ محب، محب حضرت زہرا سلام اللہ علیہا، پننہِ أمِس عظیم ہستی سۭتۍ اکھ عہد چھُ کران۔ یعنی گویا یہِ کہِ یِم ایام مناونُک مطلب کیٛاہ گوٚو؟ مناونُک مطلب گوٚو یہِ کہِ بہٕ چھُس واریاہ دوٗر، مےٚ منٛز چھِ واریاہ کٔمی، یِم کٔمی مےٚ دوٗر چھِ کرنہِ، تِم کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ کٔرِتھ؟ کہِ بہٕ کرٕ عہد حضرت زہرا سلام اللہ علیہس سۭتۍ، تاکہِ بہٕ تہِ واتہٕ توٚتنَسن ییٚتنَسن سۄ بُزرگوار چھِ۔ ایام چھِ اَمے باپتھ آسان۔ سُہ کِتھ پٲٹھۍ گژھِ؟ تَتھ خٲطرٕ چھِ کینٛہہ چیٖز یِم زَن اَسہِ ضروٗری درپیش چھِ تھاوٕنۍ۔ گۄڈٕنیتھٕے یہِ کہِ یِمَن ایامَن منٛز، تِکیٛازِ یِم چھِ غمٕکۍ ایام، مراجع کرام، بعض اولیاء کرام چھِ فرمٲیش کران کہِ عاشورہ کھۄتہٕ تہِ چھِنہٕ یِم کم کینٛہہ۔ یعنی یوٗتاہ عاشورس أسۍ ویلیو چھِ دِوان، ییٖژاہ قدر أسۍ ایامِ عاشورن چھِ کران، تیٖژاہ قدر پزِ اَسہِ کرٕنۍ یِمن ایامن، ایامِ فاطمیہ۔ لہذا تُہنٛد سٕنٛدِس غمس سۭتۍ چھُ اَسہِ پنُن غم رلاوُن۔ لہذا گژھن اَسہِ منٛز تِم آثار آسٕنۍ کہِ اَسہِ گژھو یِنۍ وننہٕ کہِ یہِ چھُ آز محبِ فاطمہ۔ یِتھ پٲٹھۍ زن اَسہِ وننہٕ چھُ یِوان کہِ یہِ چھُ محبِ حسین، عزادارِ حسین، یِتھے پٲٹھۍ گژھن اَسہِ وَنٕنۍ کہِ یہِ چھُ پیروِ فاطمۃ الزہرا سلام اللہ علیہا۔ اکھ چیٖز چھُ یہِ کہِ یہِ کردار چھُ اَمہِ آیہِ درٛوٚس کرنٕچ کوٗشِش کرٕنۍ۔ دوٚیِم چیٖز چھُ یہِ کہِ اَسہِ پزِ، یۄس زن اَسہِ منٛز کٔمی چھِ، کمزوری چھِ، تِمن کمزورین دوٗر کرنٕچ کوٗشِش کرٕنۍ۔ تِم گوٚو کَمہِ سۭتۍ کرو؟ تَمہِ خٲطرٕ چھِ زٕ چیٖز کرٕنۍ۔ أسۍ وٕچھو کہِ فاطمۃ الزہرا سلام اللہ علیہا کمو چیٖزو نِش ٲس پرہیز کران، کم چیٖز ٲسۍ تٔمِس ناپسنٛد، کمن چیٖزن ہٕنٛز ٲسٕس نفرت، اور تِمو چیٖزو نِش تھاوو پنُن پان لوٚب، پنُن پان بچاونٕچ کوٗشِش۔ اور اتھ سۭتۍ سۭتۍ دوٚیِم چیٖز یہِ کہِ کم چیٖز ٲسۍ تٔمِس بیٖبہِ پسنٛد، کمن چیٖزن ٲس سۄ لایک کران، کمن چیٖزن سۭتۍ اوسُس حُب، کمن سۭتۍ اوسُس عشق، تِمن چیٖزن کُنتھ گژھنٕچ کرو کوٗشِش۔ مثلاً بعض حدیثن منٛز چھُ آمُت، مےٚ چھُ عشق کتھ سۭتۍ؟ عبادتس سۭتۍ۔ مےٚ چھُ عشق خالصانہ عبادت کرنس سۭتۍ۔ مےٚ چھُ عشق تلاوتِ قرآن کرنس سۭتۍ۔ مےٚ چھُ عشق کہِ بہٕ گژھٕ انفاق کرُن خداے سٕنٛزِ وتہِ منٛز۔ لہذا یِم کوالٹیٖز چھِ ہُرراونٕچ کوٗشِش کرٕنۍ۔ اَسہِ پزن یِم کوالٹیٖز اپ گریڈ کرٕنۍ۔ یِمن پزِ تن اَسہِ دِنۍ، نظر کرٕنۍ، معیار بناوٕنۍ کۄس؟ فاطمۃ الزہرا سلام اللہ علیہا۔ پتہٕ یِم پنٕنۍ چیٖز تہِ وٕچھِنۍ۔ بہٕ چھُس انفاق کِس دٔہمِس مرحلس پٮ۪ٹھ، بہٕ گژھٕ ہیوٚر کھالُن، بہٕ گژھٕ نٔیمِس پٮ۪ٹھ، ٲٹھمِس پٮ۪ٹھ، سٔتمِس پٮ۪ٹھ واتُن، یِتھَے پٲٹھۍ باقٕے باقٕے چیٖز۔ کینٛہہ چیٖز کٔرۍ أسۍ یِم زَن اَسہِ اِگنور چھِ زِندگی منٛز کٔرمٕژ۔ سۄ گٔے سیٖرت۔ اَسہِ پَزِ یِمَن دۄہَن منٛز سیٖرتِ فاطمۃ الزہرا سلام اللہ علیہا زِندٕ کَرٕنۍ۔ تَتھ منٛز چھِ یِمَے زٕ چیٖز بَڑٕ اَہَم کہِ یہِ تٔمِس ناپسنٛد آسہِ، تہِ کَرو أسۍ تہِ ناپسنٛد۔ یہِ تِمن پسنٛد آسہِ، تہِ کرو أسۍ تہِ پسنٛد۔ لہذا گژھِ اَسہِ گرٕ گرٕ گوٚژھ اَسہِ ایامِ فاطمیَن منٛز فاطمی شناس گرٕ بنُن، فاطمی کردار گرٕ بنُن۔ اتھ منٛز چھُ وۄنۍ بیٛاکھ اکھ نُسخہٕ یُس بہٕ تۄہہِ ییٚتنَس عرض کرِ، سُہ گوٚو یہِ کہِ یُس بوٚڑ درد تہٕ بوٚڑ رنج اوس جناب زہرا سلام اللہ علیہس، سُہ اوس یہِ کہِ اُمتس نِش ٲس خفا، اُمتس نِش گٔے نا اُمید، کیازِ اُمت پٔچ نہٕ حقس سۭتۍ، حقس پھِرُکھ بُتھ، لہذا راہِ ولایتہِ نِش کھٔتۍ ووٚٹھ۔ لہذا اَسہِ چھِ کوٗشِش کرٕنۍ کہِ أسۍ گژھو سۄ اُمت بنٕنۍ یۄس زن راہِ ولایتس پٮ۪ٹھ پکہِ، ولایتٕکۍ محافظ بنو۔ أسۍ گژھو بنٕنۍ حقٕکۍ محافظ، أسۍ گژھو بنٕنۍ عزائے فاطمہ سلام اللہ علیہٕکۍ محافظ۔ لہذا پرٛٮ۪تھ گرس منٛز گژھِ فاطمی طرز گژھُن پٲدٕ۔ تمہِ خٲطرٕ چھُ ضروٗرت أسۍ گژھو سُہ خطبہٕ پرُن یُس تِمو پوٚر تِمن مدیٖنہٕ کٮ۪ن لُکن درمیان، مہاجرینن تہٕ انصارن درمیان۔ أسۍ کرو عہد کہِ گرس منٛز، فیملی منٛز کم سے کم بچہِ یِم پرن وٲلۍ چھِ، تِمن آسو شامس دپان، "گوٚبرا، ترٛٮ۪ن نۄمن 20 دۄہن منٛز تَلہ پرکھ نا سُہ خطبہٕ یُس زن پانہٕ، سۄ مرثی یُس زن پانہٕ جناب زہرا سلام اللہ علیہن پٔر، تاکہِ اَسہِ تہِ گژھِ ہا سۄ معرفت پٲدٕ۔ ییٚلہِ ییٖژاہ اَسہِ معرفت ہیوٚر گژھِ، تیوٗتاہ گژھِ سون کردار تہِ بہتر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔